بسم اللہ، پَکھ سا، سٹارٹ۔ شاباش۔ سعاد، 1 مِنٹ 10 سیکنڈ، بیٚیہِ چھِ 1.5 مِنٹ۔ ہے، وُنہِ ٹایم واریاہ، ٹایم چھُ واریاہ۔ ہے، وُنہِ چھُ ٹایم واریاہ۔ ٹایم چھُ واریاہ۔ ہے، وُنہِ چھُ واریاہ ٹایم۔ 30 سیکنڈ گٔے، 30 سیکنڈ گٔے۔ وُنہِ چھِ 90 سیکنڈ۔ ہے، آ، چیلنج چھُنہ یی آسان، یہِ چھِ آسان۔ وۄنۍ کیٛاہ چھُ ہُہ کران اَصٕل ٹراے؟ ژٕ کَرَکھ، ژٕ کَرَکھ، کر ژٕ کنٹِنیوٗ۔ أسۍ وٕچھو نا ژٕ کوٗتاہ ٹایم دِکھ۔ گُلزار صٲب۔ کٔژ مِنٹ حظ چھُ؟ وُنہِ چھُ واریاہ ٹایم۔ تقریٖباً چھُ وُنہِ 40 سیکنڈ، 40 سیکنڈ چھُ وُنہِ۔ فوکس کر فیضان ہُمِس پٮ۪ٹھ۔ دھوکہٕ ما دِ، دھوکہٕ ما دِ۔ شاباش، تالیہ۔ کیٛازِ کہِ کباب چیلنج تہِ زیوٗن نہٕ أمۍ تَمہِ دۄہ کِہیٖنۍ۔ سنگترس تہِ ووت، سنگترس کتہِ اوس یہِ؟ گۄڈٕنِک منٛز گوٚو آوُٹ، وۄنۍ چھُ دوٚیمِس منٛز۔ دوٚیمِس کُس پکان؟ Stop, stop, stop. مۄکلیو، تھاو۔ فیضان صٲب، ییٚتنَس ٲسۍ اَسہِ کۭتیٛاہ یِم؟ شٮ۪ن پارٹِسِپٮ۪نٛٹن خٲطرٕ، کیٛازِ یِمن اوس میچ ییٚتنَس۔ یہِ کَتھ کَتھ اوس میچ؟ وۄنۍ کٕمو زیوٗن، کٕمو یہِ؟ سُے ووٚٹُکھ، سُے ووٚٹُکھ، ہاں؟ أتھۍ پٮ۪ٹھ کَتہِ اوس؟ چلو، اَمہِ وَرٲے چھِ اَسہِ فیضان صٲب ییٚتنَس حلوٕ ڈَبہٕ زٕ، کیٛاہ چھِ؟ تَتھ چھِنہٕ چیلنج کینٛہہ۔ اَکھ چھِ ییٚمِس، اَکھ چھِ اَسہِ دۄن۔ گوٚو ٹھیٖک۔ اَکھ چھِ یہِ، کیٛازِ ژےٚ ووٚنتھا گۄڈٕ، ووٚنتھا ژےٚ ییٚتہِ بدل اوس کانٛہہ۔ اَکھ دِمو أسۍ، تۄہہِ ما چھُو اعتراض کانٛہہ؟ اگر أسۍ أمِس حلوٕ ڈَبہٕ دِمو؟ نہ، نہ، دِ، دِ۔ چلو۔ وۄنۍ چھُ بیٛاکھ۔ سُہ کھٮ۪مو ہُہ تہٕ بہٕ، بیٚیہِ دِمو یِمَن بَچَن أڑ أڑ ہن۔ اچھا، بیٛاکھ۔ یِم ٲسۍ ہوٚتنَس بٲگراوان، کَتہِ نَس؟ اچھا، یہِ بٲگراوان چھا کانٛہہ؟ نہ، یہِ چھِ اَکوے، یہِ چھِ اَکوے۔ کَرے ماسٹر، اَتھ کیٛاہ فرق؟ بہٕ حظ دِمہٕ بَچَن سُہ بٲگرِتھ۔ بہٕ حظ دِمہٕ سُہ بٲگرِتھ۔ کَرے ماسٹر۔ بہٕ حظ دِمہٕ بٲگرِتھ تۄہہِ۔ نہ، ٹایم 1.5 مِنٹ۔ گُلزار صٲبن دیُت اَسہِ پٔتمہِ لٹہِ تہِ، گُلزار صٲبن دیُت اَسہِ پٔتمہِ لٹہِ تہِ ییٚتنَس بیان۔ کَتھ بارَس؟ کباب کِس بارَس منٛز۔ یَتھ بارَس منٛز کیٛاہ ؤنِو تُہۍ؟ ہے، گُلزار سۭتۍ چھِنہ؟ وَن سا گُلزار صٲب۔ وۄنۍ وَن سا آرام سان۔ ژیل ویل چھِنہٕ اَسہِ وۄنۍ کٲنٛسے ہیوٚن۔ نہ۔ وَن سا ژٕ آرام سان۔ کُنہِ تہِ بارَس منٛز۔ نہ، چیلنج اوس ٹھیٖک۔ 1.5 مِنٹ اوسا ٹھیٖک اَتھ؟ 1.5 مِنٹ اوس ٹھیٖک۔ مطلب، تۄہہِ کیٛازِ کھیوٚوُ نہٕ تیٚلہِ؟ تھوڑا رَژھ کھنٛڈ، مطلب، اَتھ گژھِ پرٛیکٹِس آسٕنۍ۔ صحیح۔ چیلنجر گوٚژھ آسُن۔ پرٛیکٹِس کرِ، پوٗرٕ تیار روزِ۔ پیسٹری اوس اَصٕل ٹایم۔ پیسٹری اوس بِلکُل اَصٕل ٹایم، بِلکُل۔ اوسا؟ مگر طریٖقہٕ مےٚ باسان، اگر تُہۍ کٔرِو نا پیسٹری۔ بِلکُل، پیسٹری کھٮ۪مہٕ بہٕ آرام سان۔ آرام سان، 40 سیکنڈ۔ پیسٹری اوس طریٖقہٕ کھٮ۪نُک اَصٕل، مگر یِمو کوٚر غلط۔ ییٚمہِ دۄہ وۄنۍ بیٛاکھ میچ آسہِ نا، اِنشاء اللہ۔ اَہَن حظ، اِنشاء اللہ۔ وۄنۍ دٔپِو تُہۍ پگہٕے۔ سُہ گژھِ نہٕ دٔستیاب، نہ، بہٕ چھُس مِثال، دٔستیاب ما گژھِ؟ Next Friday. یِمنٕے دۄہَن چھِ لگان مَزٕ۔ کباب چیلنج۔ اِنشاء اللہ، کباب کھیٚوا؟ کباب تہِ۔ بیٚیہِ چھِ سر اَکھ چیٖز، ساروی کھۄتہٕ چھِ اَکھ چیٖز، یِتھ منٛز چھِ انٹرٹینمنٹ کران اِنسان۔ بیٚیہِ چھِ اَکھ چیٖز، یِم چھِ بروز، یِم چھِ کران اورٕ چرس ورس، ڈرگس وگس، یِم گژھن نہٕ اَتھ لاگٕنۍ کینٛہہ۔ نہ، ڈرگ گژھِ اِنسان مۄکلُن۔ کباب تہٕ رِستہٕ، ہاں؟ کباب تہٕ رِستہٕ۔ نہ چھِ یہِ کھٮ۪وان۔ گۄڈٕ موج، بہٕ کران تُج، دِیِو یہِ تُج یوٗرۍ۔ نہ زینان، نہ۔ اِنشاء اللہ زینو أسۍ۔ Next time. چلو، چلو۔ مےٚ کوٚر سر دوٚیمہِ ٹراے۔ مگر کیٛاہ، کباب تہٕ رِستہٕ۔ مگر کباب تہٕ رِستہٕ۔ سر، یہِ اوس دوٚیِم ٹراے۔ ییٚتہِ حظ تۄہہِ سۭتۍ گوٚو مُلاقات، ضروٗری چھُنہٕ زینُن، ہار جیٖت چھِ آسان آمژٕے۔ چلو، thanks to all. پَکھ سا فیضان صٲب، ہے، کر سا بنٛد۔